السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ہوم میڈ کاندٕر گِردٕچ ریسپی کرٕ بہٕ آز تۄہہِ سۭتۍ شیئر۔ ٲٹِس سۭتۍ کوٚر مےٚ add baking powder, baking soda. امہِ علاوٕ کوٚر مےٚ اتھ پیٖسِتھ کھنٛڈ ایڈ۔ یِم ترٛٮ۪نوَے چیٖز کٔرۍ مےٚ تقریٖباً لۄکُٹ اکھ اکھ چمچہٕ اتھ منٛز ایڈ، تہٕ امہِ پتہٕ موٚنٛڈ مےٚ یہِ اوٹ ٲمہِ دۄدٕ سۭتۍ۔ امہِ علاوٕ کوٚر مےٚ اتھ منٛز زامُت دۄد چمچہٕ اکھ تہِ ایڈ۔ اوم دۄد چھُنہٕ ضروٗری کینٛہہ، أسۍ ہٮ۪کو اتھ منٛز آبہٕ ہن تہِ استعمال کٔرِتھ۔ وۄنۍ تقریٖباً لوٚگ اتھ 3 گنٹن ریسٹ، تِکیازِ مےٚ اوس ہنا آوریر پہنتھ۔ گنٹس سۭتۍ تہِ ہٮ۪کو أسۍ اتھ ریسٹ دِتھ تہٕ اتھ بنہِ بالکل سپیشل گِردٕ۔ وۄنۍ تُلن بہٕ یہِ ٲٹۍ ہن تہٕ یہِ ترٛاوَن بہٕ وۄنۍ چکلمس پٮ۪ٹھ۔ چوٗنٛکہِ کاندٕر چھِ ٲٹِس منٛز خمیٖر کران استعمال، یا چھِ ییٖسٹ کران أسۍ استعمال عام طور گرن منٛز، تہٕ ییٖسٹ چھُ مےٚ بالکل گرِ موٗجوٗد، مگر مےٚ چھُنہٕ پتہ زِ ییٖسٹ سۭتۍ کیٛازِ چھُ مےٚ یہِ منفُر ہیوٗ گژھان تَمہِ کہِ مُشکہٕ سۭتۍ۔ اس لیے چھَس نہٕ بہٕ اکثر ییٖسٹ کران استعمال کینٛہہ ٲٹِس منٛز۔ تہٕ ییٚمہِ ساتہٕ مےٚ ضوٚرَتھ پیٚیہِ ییٖسٹٕچ، کُنہِ ساتہٕ چھَس بہٕ زامُت دۄد چمچہٕ اکھ کران استعمال، تہٕ کُنہِ ساتہٕ چھِ مےٚ آسان گرے بنٲومٕژ آٹچی خمیٖر، تہٕ سُہ چھَس بہٕ کران ٲٹِس سۭتۍ ایڈ۔ تہٕ بازرُک یُس ریڈی میڈ ییٖسٹ چھُ آسان، سُہ چھَس بہٕ کران ایوایڈ۔ شرٛاکہِ سۭتۍ کٔرۍ مےٚ یَتھ ٲٹِس حِصہٕ، تہٕ وۄنۍ تُل مےٚ بسم اللہ کٔرِتھ اکھ پیر، تہٕ اَتھ دِژ مےٚ تھوڑا سا شیپ ہِش، تہٕ وۄنۍ بناوٕ بہٕ اَتھ فی الحال أکِس پیرَس گِردٕ۔ اَتھٕ سۭتی دِمو اَتھ وارٕ وارٕ پرٛٮ۪س، تہٕ اَتھ دِمو گِردٕ شیپ، تہٕ منٛزٕ باگ چھُ یہِ واریاہ توٚن کَرُن، تہٕ أنٛدۍ أنٛدۍ چھُ ہنا موٚٹُے پَہَن تھاوُن، دٔنٛدٕر ہِش بَناوٕنۍ۔ أڑہَن پھٔہلاوَن بہٕ یَتھ چکلمَس پٮ۪ٹھ یہِ، تہٕ اَمہِ پَتہٕ تُلَن بہٕ تہٕ بہٕ ترٛاوَن یہِ ژۄچہِ تایہِ پٮ۪ٹھ، تہٕ تَتھ پٮ۪ٹھ پھٔہلاوَن بہٕ یہِ بالکل اَصٕل پٲٹھۍ۔ ژۄچہِ تایہِ چھِ آبہٕ قطرٕ ہنا ترٛاوُن، یا أدٕر تٲو آسہِ، أدرے تایہِ پٮ۪ٹھ چھُ یہِ ترٛاوُن۔ ٹھنٛڈٕ تایہِ پٮ۪ٹھ ترٛاونہٕ پَتہٕ کَڑوس بیٚیہِ واشہٕ ہن۔ تَمہِ پَتہٕ چھُ اَتھ سفید تِل تہِ ترٛاوُن، یَتھ أسۍ وَنان چھِ تیل کٲشِر پٲٹھۍ، تہٕ تَمہِ پَتہٕ چھِ اَتھ اَتھٕ سۭتۍ تھوڑا نقشہِ تہِ کَڑٕنۍ۔ چوٗنٛکہِ کاندٕر چھِ یہِ گِردٕ بَناوان توٚنٛدوٗرَس منٛز، تہٕ تِم چھِ پننہِ طریٖقہٕ بَناوان، تِہِنٛز ریسپی کیٛاہ آسہِ، تہِ چھُنہٕ مےٚ پوٗرٕ پٲٹھۍ پَتہ کینٛہہ۔ وۄنۍ گوٚو، کُنہِ کُنہِ چھَس بہٕ گَرَس منٛز اَمہِ طریٖقہٕ بَناوان یہِ گِردٕ۔ مےٚ دوٚپ، بہٕ کَرٕ تۄہہِ سۭتۍ تہِ شیئر۔ چوٗنٛکہِ کاندرَن چھُ پَنُن آسان الگ طریٖقہ کار، تِم کِتھ کٔنۍ آسَن یہِ ریسپی بَناوان، تِہِنٛز ریسپی کیٛاہ آسہِ، تِمَن چھُ توٚنٛدوٗر آسان، برابر ساز سامان آسان اَمہِ باپَتھ، تہٕ اَسہِ چھُنہٕ تِم چیٖز ایویلیبل آسان کینٛہہ، تہٕ اس لیے بَناو بہٕ تایہِ پٮ۪ٹھ۔ تہٕ اَمِچ ریسپی یۄس بہٕ تۄہہِ سۭتۍ شیئر چھَس کَران، کانٛہہ ما وَنہِ زِ یہِ چھَنہٕ صحیح ریسپی کینٛہہ، تہٕ بہٕ چھَس نہٕ وَنان کہِ یہِ چھِ کاندرٕ سٕنٛز ریسپی۔ مےٚ بَنوو پننہِ طریٖقہٕ یہِ۔ کانٛہہ تہِ چیٖز ہٮ۪کو أسۍ مُختٔلِف طریٖقو بَنٲیِتھ۔ یِم بیکری ہِنٛدۍ چیٖز چھِ، بیکری ژوٚٹ چھِ یا کاندٕر ژوٚٹ چھِ، اَسہِ چھُنہٕ گَرَس منٛز آسان بٔٹھ یا توٚنٛدوٗر ایویلیبل کینٛہہ، أسۍ ہٮ۪کو مُختٔلِف جگاڑو سۭتۍ یہِ بَنٲیِتھ، مُختٔلِف طریٖقو سۭتۍ یہِ بَنٲیِتھ، تہٕ مگر بَنان چھِ بالکل ہوٗ بہوٗ تیُتھُے یہِ گِردٕ یُتھ یہِ کاندُر چھُ بَناوان۔ سُہ وٕچھِو تُہۍ اِنشاء اللہ رحمان برونٛٹھ کُن۔ چوٗنٛکہِ یہِ اوٹ ہٮ۪کو أسۍ سِمپلی آبہٕ سۭتۍ مٔنٛڈِتھ، وۄنۍ گوٚو مےٚ کیٛازِ کوٚر اَتھ منٛز دۄد استعمال، اوم دۄد۔ آمہِ دۄدٕ سۭتۍ چھِ یہِ ژوٚٹ ہنا میٖٹھ پَہنَتھ بَنان، اَتھ چھُ اَکھ ڈِفرَنٛٹ ٹیسٹ یِوان۔ اَمہِ علاوٕ یُس مےٚ اَتھ منٛز زامہٕ دۄد چمچہٕ اَکھ ایڈ کوٚر، سُہ اوس بالکل مۄدُر تازٕ زامُت دۄد۔ وۄنۍ اگر أسۍ یژھو زِ کالے تھاوو اوٹ مٔنٛڈِتھ، تیٚلہِ چھُنہٕ اَتھ منٛز زامہٕ دۄد چمچہٕ ترٛاونٕچ تہِ ضوٚرَتھ کینٛہہ۔ ٲخرَس پٮ۪ٹھ دِمہٕ بہٕ اَتھ ٹھوٗلُک پھَش۔ ٹھوٗل اَکھ چھُ مےٚ پھٕٹرٲیِتھ تھوٚومُت، تہٕ وۄنۍ گوٚو تَمہِ بجایہِ ہٮ۪کو أسۍ اوم دۄد تہٕ تھوڑا سا گٮ۪و رَلٲیِتھ تَمیُک پھَش تہِ اَتھ دِتھ لاسٹَس۔ تَمہِ سۭتۍ چھُ پَتہٕ اَتھ پاینَس دوران اَصٕل کَلرٕ ہن یِوان۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ گِردٕ کیُتھ سپیشل بَنیو۔ تہٕ چوٗنٛکہِ مےٚ بَنوو یہِ بوٚڑ، أسۍ ہٮ۪کو لۄکٕٹۍ لۄکٕٹۍ گِردٕ تہِ بَنٲیِتھ۔ اَمہِ علاوٕ ہٮ۪کو أسۍ مُختٔلِف جگاڑو سۭتۍ یہِ بَنٲیِتھ۔ گیسَس پٮ۪ٹھ تہِ بَنہِ یہِ بالکل اَصٕل، بلکہِ بہٕ چھَس گیسَس پٮ۪ٹھ بَناوان، اوٚکژارِ کھۄتہٕ چھَس بہٕ بَناوان تَتھ منٛز اَصٕل، تِکیٛازِ تَتھ چھِ ہٮ۪کان مینٹین تھٲیِتھ ٹٮ۪مپریچَر۔ اَکھ ٹھوٗل اوس مےٚ وِسک کوٚرمُت زوٗن ہٮ۪تھ، اَمہِ کُے پھَش چھَس بہٕ اَتٮ۪تھ دِوان اَتھ۔ سٲرسٕے دیُت مےٚ اَتھ بالکل اَصٕل پٲٹھۍ ٹھوٗلُک پھَش۔ اَمہِ پَتہٕ چھُ وۄنۍ یہِ گِردٕ اوٚکژٲرِس پٮ۪ٹھ کَرُن تیار۔ اوٚکژٲرِس پٮ۪ٹھ لاگنہٕ پَتہٕ تھوٚو مےٚ اَتھ ڈَکنہٕ دِتھ تہٕ کینٛہو مِنٹو پَتہٕ تُل مےٚ اَتھ ڈَکنہٕ تھوٚد۔ تہٕ ڈَکنہٕ تھوٚد تُلِتھ وٕچھتو یہِ کیُتھ چھُ پھوٗلیومُت ہیوٗ۔ یہِ چھُ ہُنیومُت ہیوٗ تہٕ اَمہِ پَتہٕ تھوٚو مےٚ اَتھ بیٚیہِ ڈَکنہٕ دِتھ تہٕ بیٚیہِ دِتۍ مےٚ اَتھ کینٛہہ مِنَٹ۔ اَتھ چھِ مِنٹٕے لَگان، اَتھ چھُنہٕ زیادٕ ٹایم لَگان۔ اَمہِ پَتہٕ تُل مےٚ یہِ گِردٕ تہٕ یہِ پوے مےٚ صرف نارٕ تیوٚنٛگلَن پٮ۪ٹھ۔ اوٚکژٲرِس کوٚڑ مےٚ زیُن نٮ۪بَر تِکیٛازِ اَتھ لَگہِ ہا دُہ۔ چوٗنٛکہِ واریاہ لُکھ یِم کٔشیٖرِ نٮ۪بَر چھِ، چاہے سٹوٗڈنٛٹ چھِ، چاہے بِزنِس کِس سِلسِلَس منٛز چھِ یا نوکری پیش لُکھ چھِ نٮ۪بَر، تِمَن چھِ شوق گژھان کُنہِ ساتہٕ أسۍ کھٮ۪مہو پنٛنہِ کٔشیٖرِ ہِنٛز ژوٚٹ۔ تِم ہٮ۪کَن بالکل ییٚمہِ طریٖقہٕ یہِ گِردٕ ہن بَنٲیِتھ، مَزٕدار بَنٲیِتھ، سپیشَل بَنٲیِتھ۔ تایہِ پٮ۪ٹھ، گیس آسہِ یا ہیٖٹر آسہِ، دۄنوٕنی چیٖزَن پٮ۪ٹھ ہیٚکہِ یہِ بٔنِتھ۔ پھٕٹرٲیِتھ تہِ ہوو مےٚ تۄہہِ، ماشاء اللہ، ماشاء اللہ، وٕچھتو چھا ایٚکچُوَل کاندرٕ گِردَے باسان۔ تہٕ ٹیسٹ چھُ اَتھ تیُتھ اَصٕل، بہٕ کیٛاہ وَنو تۄہہِ، اَتھ کوٗتاہ اَصٕل خوشبوٗ چھُ یِوان تہٕ یہِ کوٗتاہ ٹیسٹی چھُ بَنان یہِ گِردٕ۔ ماشاء اللہ، ماشاء اللہ، اگر یہِ بازرٕ اَنو، یوٗتاہ گِردٕ یی مےٚ باسان 100 رۄپیہِ۔ بیٚیہِ آسہِ نہٕ تَتھ 100 رۄپیہِ کِس گِردَس تہِ یُتھ ٹیسٹ، یُتھ یَتھ گَرِ بَنٲومٕتِس گِردَس چھُ بَڑٕ سپیشَل مَزٕ آسان۔ تُہۍ ییٚلہِ ٹرٛاے کٔرِو، تُہۍ وٕچھِو پانَے، تِکیٛازِ اَتھ چھُ دۄد ترٛوومُت، یہِ چھُ واریاہ میوٗٹھ بَنان۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ٹرٛاے تہٕ تُلزیو اَمیُک لطف۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیَر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔